یُس یہِ دُکان تُہۍ وٕچھان چھُ اٮ۪لیکٹرانِک شاپ اوس کوٹ روڈ سرینگر أمِس نِش چھُ یِوان کہِ یہِ سفید پَلو لٲگِتھ نفر اکھ یُس أمِس آیٹم چھُ اَتٮ۪تھ حظ ژوٗرِ نِوان أمۍ سٕنٛزن چشمن برونٛٹھ کَنۍ تُہۍ وٕچھِو کِرٛہِنۍ وٲنِش کیاہ چھِ أمِس حظ نفرس حظ مہربٲنی تہٕ مہربٲنی کٔرِتھ سارنٕے باین دوستن رفیٖقن یِوان اِلتِجا کرنہٕ یہِ ویٖڈیو کٔرِو یوٗت شیر تاکہِ أمِس پچھاوَن جلدی تہٕ أمۍ سُنٛد پتہ لگہِ جلدی تہٕ أمِس ہٮ۪کان رٔٹِتھ حظ جلدی تاکہِ بیٚیہِ کٲنٛسہِ دُکاندارس سۭتۍ یی نہٕ یُتھ مسلہٕ حظ پیش کِہیٖنۍ یہِ چھُ أمِس چشمن برونٛٹھ کَنۍ یہِ ژوٗر حظ أمِس نِوان حظ آیٹم حظ ژوٗرِ مہربٲنی تہٕ مہربٲنی کٔرِتھ بیٚیہِ اگر کانٛہہ تہِ بوے أمِس زانان آسہِ یا پچھاوان آسہِ اَسہِ چھِ دِتمٕتۍ حظ نمبر حظ کیپشنس منٛز تِمن نمبرن پٮ۪ٹھ کٔرۍ تو رٲبطہٕ تاکہِ أمِس ژوٗرس ہٮ۪کن جلد سے جلد رٔٹِتھ دوستو کیا آپ کو پتہ ہے کہ آپ ہی کی وجہ سے 2019 سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں اور اگر آپ جاننا چاہتے ہیں یہ کیسے ہو رہا ہے تو اوپر اس ویڈیو پہ کلک کیجئے اور جانیے کہ یہ نیک کام آپ کی وجہ سے کیسے ہو رہا ہے شکریہ دوستو